خداي ميانه كامبر فوترو بخ مياز دون دوه گو مي پياران اخ تي چين مي تولان هاي خدا يوري ايسي مي كرمت بوت خاصا پاني بايك ها بوجان بوجان اخ سكن اخ سكن كيسا چ کرا هي كيا مي دي هاك ليفٽ اي پنن بايك بني نا ٿاوين يار ها كيسا چ کرا مي سا چ مجبوري وي گون ڏا کين ياي تروش ما ترا کو نيو کات کرا بولا اد بو چون واش خداي ميانه تکبرن چي بولمت پانچن ہاتھن چھ سکوٹی کھاسے آ خدا آج کھوتا زریا پنہ کتاب مز بہ چرس چھ آج تلم زریا کانہ چھ تلم نہ آج اکھ سکن بھائی جان دے تو لیفٹ دے کر نہ نہ مشین ٹائم مشین تے کیا چھ نہ ٹائم مش کو مش اپ میں بہ ہکن پنتی مشین ضرورت ہے رک سا اکھ سکن واش کم بلائے خدای میں کم بلائے تھریت چھ ایم کھوت اگر تے کاتری نوٹ اسی تھرمت سو اس بہتر ہے دنیا ہس خاطر چلو اس کر غریبن دہائی لات موٹ زریا دپا بائک مے سوچ خدا صاحب اک سکوٹر پت بائک مے باسا بشنگ سار کے گولس پہ آدر کی مے کام آخ سیکنڈ جگر گوش آخ سیکنڈ مے دیتے لیفٹ تو تم کو آخ ہاں کیا کہا تھا میں چاہتا ہوں چبنا زمین تنا اخرن تو بیا گن بنی کون تھا میں چاہتا ہوں میں چاہتا ہوں کرا کم میں چاہتا ہوں میں چاہتا ہوں کہ میں چاہتا ہوں مولز کسو تلاش نہ چاہیے نوز میں چاہتا ہوں زمین کنالا کنا تھا بچا زمین کنالا کنا سے چرے چھ میں کیا ییتا ملکیت ہے آشم کنا بے بیٹے مانے چکن زمین کنالا کن جے بھائی میں خدا اگر تے دنیا اسی بناون بڑن جے گاڑی پاتن جے اس انسانن تا تھن کوڑ انسان اس گاڑی چھنا کوئی نہ اڑے مہربانی کر دیکھ مے لفٹ ہاں مے مکلو کام رہی پھرن کیا لگ پھرن کیا چپل نت آس بوٹ کن کانز آس نہ گاڑی سروس گاڑی گیا مکر ہے کیا سا چھ ونان سروس یہ کیا مکر گھس نہ اگر چپل سنا کر مجھے حرج ہے بہت تلس ہوتا ول سا بس مجبور بہت مجبور اس انسان آس تمہس بچارس کی کر یہ کت سا گو یہ گو گب آئے خدا میان مزاق چھا کر آئے میان پروتی گار وچ یہ لوٹ تو گو مے مزاق کرت پتہ ما دورا گاڑی گوڑ دے نظر ولو گاڑی تلان ڈایا روپیے لگی سروس زار روپیے لگی رابنگ خبر کیا دوسرا جنگل گاڑی تلان دل بدل گوت پانا نیر سا آئے خدا میان کب باہر سوزس ٹھیک یتھ دنیا مز چپل تہ کڑنو حس بیت تلحس نا اکیا خدا کور دریا چار یہ نیک باسان مے اور عملی مجبوری اگر بہ دونونی ٹورن تل تک پہلگام تان گھن پہلگام مے سا پانچ سم تیل روزا سائڈس یہ مجبور ہسا چھ آئے خدا میان زنگ زہر تہ دھت نا امہ کھس نا پروس تہ سترائے مے زرے لونڈ مے مگر باسان آج تل مے لونڈ کی مگر مے پانس پہ بروس مے سامان سی مے آج تہ ابایا سی پتہ یل بہ ابایا لاگنا دب گھن یہ لاگن یہ گھن چونٹ تہ پھٹن اس تلوان یہ کت کن تلوان توتہ کر بہ یمس اکس ٹرائی بوچ یہ آشر ہند کی خاص لڑکہ ہنا اخ سیکنڈ گوبر مے گھن پہلگام تان اچھا مہربانی کر دت مے لفٹ دیکھ بوز بایا بہ ون اخ کت بہ تل ہاتھ ثہ مگر آج بودوار مے پیرن پن تھومت ون دن بودوار دن سوار برا بائک اسی لیے ونکس دے معافی بس پان تہ پیرے ٹھے گھے نا بودوار چاہیے اگر بٹوار تی نا آئے پروتی گار یہ آز گردن کرت اس کن پکان پھٹی گردن ول وا وچ مے پن سامان سی بس یم کیا گھن وہ بت بت دن اس کمس ست گو کار نیر سا ژٕ نیبر ہے بس اگر مے سوچی چھ ژٕ چھ ہم بائک تہٕ ژٕ چھ ہم گٲڑۍ لگا سا پانہٕ میانٮ۪ن پھیکٮ۪ن پٮ۪ٹھ لاگ سا نایک نہیں کھل نایک ہوں مے شباش یمن چھا پتہ أسی ییٚتہِ روزو ییٚتہِ یمن گژھان دب لگان یمن ژھۄٹہٕ ہوٗنۍ بناوکھ بہٕ یِم وٕنی
چپلہِ کھۄرَس پَتہٕ پَتہٕ پَکناوَکھ بہٕ یِم سٲلِم گاڑِ وٲلۍ پہلگام تانۍ پَتہٕ پَتہٕ یِمو کوٚرا مےٚ دھوکہٕ یِم چھا اَسہِ لوٗکَن یِہوٚے قدرا کَران تیٚلہِ گوٚوُس کیٛاہ بہٕ فِٹ پانا لاگ سا ایشوریا ہُنٛد سٹایل لونڈٕ گژھان فِدا حظ مےٚ چھنہ پتہ یِمن کیٛاہ چیٖز چھُ پسنٛد یِمن چھا پتہ یِمن لونڈن أسی ییٚتہِ بسو دُنیاہس منٛز وۄلہٕ کوٚت ہوٗنۍ بناوکھ بہٕ یِم پانس پتہٕ پکناوکھ بہٕ یہِ گامٕے وۄنۍ پتہٕ پتہٕ سٲلِم ٹریفِک گژھِ لگُن آز مےٚ پتہٕ پتہٕ یہِ کوٚت چھُ گژھان مےٚ اوس گژھُن پہلگام تانۍ آو نہ جلدی چڑو میری بایک تۄہہِ چھو پتہ بہٕ چھُس گۄڈٕ نمبر پلیٹ وٕچھان اگر نمبر پلیٹس مےٚ نمبر لوٚگ تیٚلہِ کھسہٕ بہٕ تٔمۍ سٕنٛز بایکہِ اگر نہٕ مےٚ نمبر لوٚگ کِہیٖنۍ تہٕ بہٕ ہیٚکہٕ نہٕ کھٔسِتھ کِہیٖنۍ تۄہہِ کیاہ چھُو نمبر کیاہ چھُ جی دیکھیے نا خودی تۄہہِ چھُو کُنوَنزاہ جی تُہۍ پیٲرِو ہورس ویٹِنٛگ لِسٹَس منٛز بہٕ کَرٕ گۄڈٕ بوٗز گۄڈٕ یِمن کیاہ چھُ نمبر یہِ نمبر لوٚگ نہٕ مےٚ کیٚنٛہہ ژٕ کَر کٲم رَبہِ دوٚپ ما أسۍ کُنہِ جایہِ اَتھ کَر گۄڈٕ سرٛون پٔکِو نہ برونٛہہ کُن مےٚ ووٚنمَے نہ بہٕ ژھٕنَے وۄنۍ ژےٚ پَتھ دَم ژھٕنَے پَتھر ترٲیِتھ ییٚتہِ نیر برونٛہہ کُن گۄڈٕ چھُکھ ژٕ زنٛگہٕ دیٖدی بایک پَکناوان بہٕ کیٛاہ کھسہٕ یَتھ آگے والا نمبر پَلیٹ نہیں ہے یہی ہے ژےٚ چھُ 03 ییٚمہِ ساتہٕ میٹرِکس ٲسٕس نہ پَران مےٚ آیہِ تَمہِ ساتہٕ ترٛیٚیہِ مارکٕس چڑو نہ ویٹِنٛگ لِسٹ مےٚ چڑو دیکھو نہ دیکھو یہِ کیٛاہ چھِ ہونہِ بَچَس زَن کانَن لٔج مےٚ بے شرم لٔڑکہٕ ہے لوٚگ مےٚ ہُتُے دَب تَوَے پھُٹ بایک وۄنۍ یہِ سۄ بہٕ کَرٕ بکواسی بہٕ ژھٕنَے دانٛدٕ ژھٕنَے پھٕٹرٲیِتھ کانہٕ وان ژھٕنَے بایک پے اَتھ پٮ۪ٹھ بیٚیہِ ہوٗن نیرِ پٔکِو مٲلِس دٔپۍ زِ ہونہِ بَچہٕ اکھ رَچھُن سُہ تُہۍ سُے کھٲلۍزٮ۪ن چلو ٹھیٖک ہے مَتاو میرے ساتھ مےٚ دوٚپ ژٕ پیٲرۍزِ تانۍ أمۍ ووٚن نہ مےٚ ژےٚ کُنوَنزاہ نمبر تیٚلہِ ووٚنُن اَسہِ تہِ پٔکِو بہٕ پیارٕ پیارٕ زٕ مِنَٹ پیارٕ بہٕ صبر کَفال میٖٹھاو تۄہہِ ہے وَلا أسۍ تہِ پیارو یار أسۍ تہِ وٕچھو اَسے ما کَرِ سِلیکٹ ہیلو پہلگام أمۍ دیُت نہ اَسہِ دھوکہٕ اَتہِ کیٛاہ یہِ درٛاو بے وفا یار یوٚت یہِ گژھِ نا ژٕ تھاو مےٚ بٲیِس پٮ۪ٹھ بروسے پریشان کَرو نہٕ چلو ٹھیٖک چھُ أمسٕے پَتہٕ پَتہٕ تارو فِکرِ اَتھ پَلسَرَس کھٔژ نہٕ کیٚنٛہہ تہٕ اَتھ سکوٗٹی کھَنجہِ أمۍ دیُتا گرِ اَسہِ وٲتۍ أسۍ پہلگام وٲتۍ چلو خۄداے تھٲیِن اَسہِ صحت ایٚکٕسکیوٗز می ہیلو ایٚکٕسکیوٗز می سُنو نا ہیلو ارے نمبر دِیِو نا اپنا اَسہِ اوس نہ لینٛڈ لاین گرِ اچھا سُہ بیٖٹھ پانٛژھ شےٚ ؤری برونٛہہ ییٚمہِ دۄہ سُہ تَیار گژھِ تَمے دۄہ دِمو نمبر ارے ایٚکٕسکیوٗز می سُنو نا موج بیٚنہِ چھے نا گرِ گٔے کیٛاہ ژےٚ پریشٲنی گۄڈٕ چھُکھ نہٕ ژٕ منٛدچھان تہِ اگر موج بیٚنہِ ٲسی نہ گرَس منٛز ژٕ سَمجھاکھ أکِس زَنہِ ہٕنٛز کیٛاہ چھُ آسان آے برو چٲنِس لِفٹَس نہٕ اورٕ لَگُن بیٚیہِ لَگُن چٲنِس اَتھ مَسٕد
اگر ژٕ خبر کیٛاہ تہِ کرکھ نہ بہٕ ہیٚکتھ نہٕ ژٕ وُنہِ ترٛٲوِتھ ژےٚ ووٚن مےٚ چوٗنٛٹھ وتھ اگر ژےٚ یی کوٚرُتھ نہ چپلہِ کھۄر تُل بہٕ اردش وولے ییٚتی مےٚ سب کُے سہلوں گا بٹ آی لو یوٗ مجھے نہیں پتہ گوٚو ژٕ کرکھ مےٚ سۭتۍ محبت ییٚلہِ مےٚ پتہٕ ترٛووکھ نہ بہٕ ہیٚکتھ وَلہٕ کٔر مےٚ سۭتۍ محبت ییٚلہِ ژےٚ یوٗتاہ چھُے نہ کھوٚتمُت چھُے نہ محبتُک چھُے نہ ژےٚ کھوٚتمُت کارٮ۪ن ٹٲر ٲس سۭتۍ ریش رٹھ کر میون دیٖدار اکھ وَلہٕ کر مےٚ سۭتۍ خانٛدر وَلہٕ کر خانٛدر چاکلیٹس پتہٕ اکھ گٲنٛٹہٕ